علیکم دوستو، أکِس مہراز سُنٛد ویڈیو کلپ ہاوو بہٕ، أمۍ کوٗتاہ ووٚد۔ کیٛازِ ووٚدُن؟ تۄہہِ چھو پتہ زِ اکھ خانٛدر چھُ آسان أکِس مہرازس تہٕ مہرنہِ خٲطرٕ خوشی ہُنٛد دۄہ، لیکن أمۍ مہرازن کوٗتاہ ووٚد امے خانٛدرُک دۄہ۔ اوٚشو منٛز ووٚتھ یوٗت اوٚش، أمِس چھِنہٕ ژھۄپے ہٮ۪کان کرنٲوِتھ، تِکیٛازِ أمِس مہرازس اوس آز برٛونٛہہ واریاہ کال گوٚمُت پننِس مٲلِس گُزریمتِس۔ یُتھُے یہِ مٲلۍ سٕنٛدِ قبرِ پٮ۪ٹھ گوٚو فاتحہ پرنہِ، لیکن تتہِ گٔے حالاتٕے خراب، تتہِ بدلیو ماحولٕے۔ وٕچھِو تُہۍ گۄڈٕ ویڈیو کلپ، مہراز صٲب کِتھ پٲٹھۍ چھُ ودان۔ ویڈیو سٹارٹ کرنہٕ برٛونٛہہ اگر نہٕ چینل چھو سبسکرائب کٔرمٕژ، مہربٲنی کٔرِتھ کٔرۍزیو ضروٗر سبسکرائب۔ مقبرس پٮ۪ٹھ چھُ بنان۔ مقبرس پٮ۪ٹھ چھُ بنان۔ یہِ میسیج چھےٚ تِمن لُکن خٲطرٕ یِم پننِس مٲلِس ماجہِ چھِ چوب دِوان۔ میسیج چھےٚ تِمن خٲطرٕ یِمن پنُن مول موج گۄبیومُت چھُ زندگی منٛز، یِم دپان چھِ سون مول موج گوٚژھ گُزرُن، حالانکہِ أمِس کوٗتاہ محبت اوس پننِس مٲلِس سۭتۍ، تہِ زانہِ یہِ تہٕ یہِ۔ پرٛٮ۪تھ کٲنٛسہِ اولادس چھُ آسان محبت پننِس مٲلِس ماجہِ سۭتۍ۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مٲلِس ماجہِ سلامت، یِمن گُزریمٕتۍ چھِ تِمن کٔرِن مغفرت۔ باقٕے تُہٕنٛز کیٛاہ راے چھِ أمِس مہرازس مُتعلق، تہِ ؤنۍزیو کومنٹ سیکشنس منٛز۔ باقٕے دِیِو اجازت، اللہ حافظ۔ بیٚیہِ کٔرۍزیو ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔